کشمیرس مز کینسر واریا زیادہ تیز ریٹ مز بڑان سہ تہ گھر یت گھرس آس پاس کینسر پیشنٹ اس نظر یوان ایون کہ بغیر گوس یہ ویڈیو مجبور بنانے خاطر کہ یل رات گھر ووتس تو واریا انسڈنٹ بوجھ میں فسنس کینسر فسنس کتان دلیل تو بہ گوس مجبور پنہ جائیں کہ کیا ون پبلکس حقیقت تو حقیقت ون موجوب کرے میں فیس بکس پہ اخ پوسٹ اس تہ نظر آس دمک کھانا پی پی آر برینڈ کینسر فری 100% تو تیل کیا اگر نئے تو تیل کی پلمبر کر سجسٹ سوال چھ پی پی آر یوتن کی تو ون بہت اتنا سنس پان ووتس تو بہ ون تین پور ڈیٹیل کیا دلیل تو کمن کمن وجوہات مز بڑے آئی زیادہ کینسر کشمیرس مز مگر ویڈیو سکپ کرن کی ویڈیو سمجھن پن ماجن بین ہاؤن تم کم غلطی کران بہ ون تھی سلم ڈیٹیل تو تھی کم غلطی کران تیز فیوچرس مجھے نقصان گسان اگر سری ونکس وچو سوشل میڈیا پہ کھانا انفلنسر دہس مز ویڈیو کھالان یمس کرو مدد مگر مدد کرن لائق ونکس کنسے کی پانے پریشان تو امہ پریشانی مز نیرن حل دی تھی گوڑ خدا صب تو تمہیں پتہ کفایت جعفری تو ویڈیو کرو شیئر تو میون ناؤ کفایت جعفری تو اس کرو ویڈیو سٹارٹ تو کینسرس مز رول کر 99.9% ادا سہ گو پلاسٹک تو پلاسٹک اس گھرن مز عام چیز اخ بنمت تو ات مز پی پی آر پلاسٹک ٹینک واٹر ٹینک پلاسٹک جگ گھرن مز تو ان سارے چیزن سیز کینسرس دعوت دیوان مگر ون ات مز سمجھن کی چیز یم سیت پلاسٹک تہ ہو یوز کرت مگر اللہ تعالیٰ بچے کینسر نش تہ بچو پن پان اگر تھی ویڈیو انفارمیشن صحیح باس تو تیل چیزن پہ عمل کریں تمہیں پتہ وچو تو ان شاء اللہ الرحمٰن فیوچر کتھ آز کل نارملی دکاندار سی گھان اس دس گیزر تو سہ و بس دے گیزر اگر وہ ایکسپٹ آنا تھوڑا ایکسپٹ پہن تو جناب محترمو یہ انکلائی یا یہ نان گلاس لائن یا یہ گلاس لائن یا یہ کاپر گیزر ونان مگر تور ون یہ دکاندار نظ یہ اے بی ایس مٹیریل یہ ٹینک ات یہ اے بی ایس گیزر تو اے بی ایس تو پلاسٹکے وہ ات الگ الگ تھکنس الگ الگ میلٹنگ پوائنٹ سمجھن پلاسٹک کتس پہ گرمان پلاسٹک کتن ڈگرین پہ ریئیکٹ کران یہ کتن سن کیمیکل دوں واپس یہ زہر دوں آب سی رلان یہ کتن ڈگرین پہ رلان تو کت گرم آب تین کنٹرول کران تو یہ ون بہت یت ویڈیوس مز چاہے سہ پی پی آر ٲسن یا کانہہ تہ بلائے ٲسن امہ علاوہ ون بہت تہی ترامس یا المونیمس مز یس تہ بتہ رنان چھو سیون رنان چھو تو تتھ مز کت حدس تان چھ سیفٹی کت حدس تان چھنہ سیفٹی کہین تہ تو یم ساری چیز گژھ یتھ ویڈیوس مز ڈیفائن کرتھ تو گۄڈنچ کت کرو اس پلاسٹک چاہے اس کانہہ تہ پلاسٹک نمون تو پلاسٹکس چھ مختلف برینڈن تو مختلف ہسا یہ کرٹیرین مز یوان مختلف میلٹنگ پوائنٹ مختلف میلٹنگ پوائنٹ اے بی ایسس ساروی کھوتہ ٹاپ اے بی ایسس ساروی کھوتہ زیادہ ہیٹنگ پہ گھان میلٹنگ پوائنٹ تو یل پھر اراؤنڈ وچو ات یعنی کہ ٹوٹل ملت سلم اگر کت کرو تو ستن ڈگرین پہ گھان پلاسٹک میلٹنگ سٹارٹ ستن ڈگرین پہ آز کل کامن گھرن مز تھان جناب محترمو گرم آب گیزرس 75 ون دپو تھی اس گیزر آب چوان کہین مگر اس آب گرما چھو چاہے تھی المونیمس مجھے گرما چھو یا ترام بانس مجھے گرما چھو گرم آب تو تلان سنا باٹ مز تھو سا ٹھنڈ کرنے خاطر گرم آب تل تو لاگو پلاسٹک جگس مز نیو سا امس بیمارس تو سہ آب بوائلنگ پوائنٹ سمجھن آب کتن ڈگرین پہ بوائل گسان سٹارٹ آب گا ہتس ڈگریس پہ بوائل ون کیا امہ علاوہ بیاکھ اخ پرابلم اس گھر مز ونکس تو اس بچن پی دن کپ تم شیشو کپ پھٹراوان تم چینہ کپ پھٹراوان اس کیا کران بچن خاطر استعمال اس پلاسٹک کپ انان تو پلاسٹک کپک استعمال کران ات صورتس مز کی بچ پھٹرائے نا کہین تہ تو یل اس چائے بناوان چھ دودس تو آبس اراؤنڈ جناب محترمو کنی میلٹ یہ بوائلنگ پوائنٹ بوائلنگ یعنی کہ ات کت بینٹس پہ ہاٹ ڈگریس پہ گرم گسان چاہے اس دودھ نمو یا آب نمو یعنی کہ چائے تل اس گرم کرو تو ہٹ ڈگریس پہ گھر سہ گرم یہ ہٹ ڈگری ات پلاسٹک جگس مز تر پہ سات جگس مز سہ یا پلاسٹک کپس مز آرام سان ٹھنڈ کر پہ چانا بچس تو سہ کیا بنان سہ بچس غذا دیوان کی سہ امس بچس گوڈنک پہ کینسر یورے آپراوان تو ات صورتس مز کیا کرن ون ات صورتس مز چیز سمجھن کی تہہ پتہ رات کور ماشاء اللہ واریاہ نیٹ کالیفائی مگر پائے آخ نی کہین یہ دلیل مرد مانن کھانا نیٹ سٹوڈنٹا وتھن میرا نام فلانی ہے اور میں آج آپ لوگوں کو یہ بتاؤں گا کہ ہیکن ون
نیٹ کالفائی کران یہ چیز گئی شرکی ونکس وقت مرد گو سہ اس سوسائٹی کی دی اس بچائی بچا خاطر تھی اگر یہ ویڈیو شیئر کرو تھی ات من رول کر ادا تو جنہیں محترمو پلاسٹکس من وچن میلٹنگ پوائنٹ اراؤنڈ 70 ڈگری اس گرماوا آب گرماو آبس سے گرہ کھسان سو کھسان 70 ڈگری پہ ات کن سمجھا تو میں پہ یعنی کہ ہوں گرم آب ڈائریکٹ ترت ات من پلاسٹکس من کہین تین کت بانس من گرماو اگر کت کرو یتنس جنہیں محترمو المونیم المونیم میلٹنگ پوائنٹ 760.3 ڈگری سیلسیس 760.3 ڈگری سیلسیس جنہیں محترمو یہ میلٹنگ پوائنٹ المونیم تتھ چیز ونان یتھ پہ گامن دیہاتن من سن بزرگ ونان مس بان تو مس ونان پتہ المونیم کیاز کہ میں پی یت اوور وائس امہ موجوب کرن تاکہ کانس گژھہ نہ اکس ان پڑھس بچارس گژھہ نہ کنفیوزڈ گژھن کی تمس یی نہ المونیم جلدی سمجھ کہین اس تہ مس بان چھ گرس من تتھ چھ ونان پتہ المونیم پلاسٹکس ونمو تہ می اگر وس کاپرچ کت کرو کاپر مینس ترام ترام بانس من آب گرماوان تو کلائی کیا بانس کران تی ون بہت کلائی ورائی اس بان ترام بان یا لیج ترامچ اس ات آب گرماوان تو اس ہکو آب گرمائت اگینسٹ اگر اس وچھو ات مقابل اگر اس وچھو المونیمس تو یت زانو اس فرق پان ون اس کیسا چھ کاپر گسان میلٹ 185 ڈگری سیلسیس پہ 185 ڈگری سیلسیس پہ یعنی کہ کاپرس من ہو دہن منٹن تین آب گرمائت اس پی نا زیادہ افیکٹ کہین ہاں شرط چھو شرط یہ چیز کہ اگر اس کاپرس من زیادہ ٹائمس من آب گرماو تو مگر کلائی آس نت کہین تمہ من نیران ٹور کیمیکلز اخ من آئرن نیران زنک نیران تو بیس زن جنہیں محترم کاربن تو بیس بیاکھ تہ نیران مے چھ ناو یت یاد کہین تو سہ کر بہ تہ ڈسکرپشن ضروری مینشن کیا چھ تریم ژورم تتھ پیٹھ الگ اخ ویڈیو ترومت اک لٹہ یم ونیمو گیزرک آب ہیکو اس چیت کنہ نہ سہ تتھ منچ پول مے مینشن کورمت تہ ون کیا چھ تتھ کلائی کران کلائی چھ امہ پرپز خاطر کران کہ کلائی ہند سہ چھ سیفٹی اخ ملان ات چھ یم کیمیکل نیران ات دورس من کہین تہ کیاز کلائی ہند میلٹنگ پوائنٹ تہ چھ اراؤنڈ یی کلائی ہند میلٹنگ پوائنٹ اراؤنڈ یہ تو ونس ونکس کران استعمال جناب محترمو سٹیل بانہ سٹیل گلاس سٹیل باقی چیز اگرچہ یہ گرمان تہ جلدی ٹھنڈ تہ جلدی گسان کہین تو مگر امیک میلٹنگ پوائنٹ اس وچن ام سین اگر ات من آب گرماو دود گرماو یا کھانا چیز گرماو یہ کتس ٹائمس من دس نقصان امیک اگر یہ امیک میلٹنگ پوائنٹ اہس 1400 ٹو 1530 ڈگری سیلسیس 1430 ڈگری سیلسیس ات میلٹنگ پوائنٹ یعنی کہ تک ہیٹ تعلیم یعنی واجہ تم پہ ہے میلٹ گھت یا امیک انفیکشن ہے پتہ ات لکوڈ فارمس من میلت چاہے آب دود چائے تو کوشش گھس کر سٹیل بانے استعمال کرن ام پتہ اگر اس براس میلے براس براسس من اگر اس کھانا چیز میلے تو براسس کیا میلٹنگ پوائنٹ براسس جنہیں محترمو ترام کھت کم براسس تھی جنہیں محترمو 977 ڈگری سیلسیس پہ گسان میلٹ 977 یعنی کہ ات تھی وہ سمجھن ات تھی وہ یہ چیز سمجھن کہ کیسن چیزن احتیاط کرن اگر تھی کینسر فری روزن پی پی آر کہین تہ یت من کینسر کت کن مے کور اوتان کت کہ اراؤنڈ 70 سلم پلاسٹک میلٹ گسان تو کمپنی سے لکھان کہ اتھ انر ڈایا انر لیئر ات اینٹی میکروبیل اینٹی میکروبیل کیا گو ات سا نیرن نا لکٹ لکٹ میکرو پلاسٹک دانہ نیرن نا امہ من پلاسٹک دانہ گو اس بلو 5 mm روز ملی 5 mm کم اس دانہ آسن کھان تک میکرو ونان سائنس لینگویج سات میکرو ونان تو میکرو پلاسٹک آو ریسنٹ انسان سنس خونس من لبن ہندوستان من 700 من تو یہ چیز زنت چھو تہ کرن احتیاط احتیاط کمن چیزن کر اگر تھی سٹیلس سٹیلس بانس من آب گرمو تمہ پتہ سہ تھی بانس من ٹھنڈ کر تھی بانس من ٹھنڈ کر تمہ پتہ سہ ٹھنڈ آب تر تھی پلاسٹکس من ٹھنڈ بالکل ٹھنڈ آب تر پلاسٹکس من تیل ہوں تھی چھ اگر تھی جنہیں محترمو بچس چن دن تو کوشش کریں یا تھی چینا ویر دن چینا ویر چینا ویر بات کپس من دن یا گلاس شیشو گلاسس من یہ سا دن یا سٹین لیس سٹیلس من دن امس بچس یہ سا یہ سٹیل اس نارملی گھر من تک سٹیل تو اصلی تک ونان سٹین لیس سٹیل یوز کر سہ نارمل وڈن من پہ سٹیل تو سٹیل بانس من ہوں بچس کھین چین
دھ گرم چیز ٹھنڈ کر تمہ پہ دس رنڈم یہ غلطی کران یہ غلطی ہند پہ اس بھگتن پہ خامیاز اس وقت مزہ یہ چیزن ہند کیئر کر پلاسٹک پی پی آر اگر تھی رٹان چھو گرن مزن تھی پلمبر کر سجسٹ پی پی آر ہسا یہ کمپنی باقی سارے فیل لیکن سالم پی پی آر کن ہاں کی تھوڑا بہت پنس برینڈس ویلو دن کی اند ہیت بوٹ پلاسٹک بنا مگر اراؤنڈ سیونٹی ہوں نو تھی تک گھر واپ پکن کہین تمیک مین چیز میلٹنگ یہ کت پہ انفیکشن دین سٹارٹ کر گو اس پہ جناب محترمو گیزرس مزن پنژہ ڈگری آس پاس آب تھاؤن پنژہ ٹو پانچوجا این ایف تمہ علاوہ چھ گرماؤن کہین تم سارے چیزن ہند احتیاط تھاؤن یل تھی سران چھو کر تھی گرم آب لگاؤن بالٹینس مجھ پہ رلان چھس آب یل تھی سیونٹی جناب محترمو ات مز تروو گڈنیتھ یہ کیا روز دون مٹ ات پلاسٹکس مزن پلاسٹک باٹہ مزن یا پلاسٹکس مزہ گرم آب ام کر پنی کاروی ام پتہ تھی بت چلان امہ آب یہ نس تہ کہ تھی تراوان کلکز کران گو تھی کینسر زور پانس اندر تراوان کرن کیا جناب محترمو لک وام بناون شیر گرم آب تمہ پہ ہوں تھی سران کر چیت یا جناب محترمو پن کلکز کر نارملی باقی کھانا ایکٹیویٹیز ات آبس ستھ کرن چیزن ہند خاص خیال تاؤن مین چیز کن تیزس مزن اگر تھی کھانا تیز نیو اگر تھی لکوڈ فارمس مجھے تمیک بوائلنگ پوائنٹ سمجھن اگر تھی جناب محترمو سالڈ فارمس مجھے تمیک میلٹنگ پوائنٹ وچن میلٹنگ پوائنٹ وچن تمہ پہ گیم گا امچ سٹارٹ کہین تہ پی پی آر ہوں تھی دعوی کر بہ سا چھس ہنڈریڈ پرسنٹ کینسر فری ہاں ٹرمز اینڈ کنڈیشنس لکھا ست ست اس لیے ازکی پہ کرو نا یہ کرو تو جناب محترمو کوشش کرن سٹیل بانس مزن بچس یا بزرگس یا پنہ فل فیملی استعمال کرن نت اگر تمہ کھت بہتر تو افضل گیاو اگر اس پنن گرن مزن کترو بانہ استعمال کرو کترو بانہ استعمال کرو تو وچھو یہ کترو ونکینس یت مزن چائے کپ یور کترو اور یور پلاسٹک بہ تہ ہاوان اس تھی ڈسپوزل گلاسس مزن ہوٹلس پہ گا پہ چیوان ڈسپوزل گلاسس مز چائے کیا تھی ات گرزس مز چائے چیوان تتس کہ یہ ات ما آس بہار آمت ات ما آس کفایت جعفری آمت ام برو ات کپس مز چائے چینہ یہ کنسپٹ یم چیز تو ام چھولا یہ صاف کن نا وتم بہ جناب محترمو ڈسپوزلس مزن یہ مے یوتن یہ گو نہ بیس استعمال کی مگر سن میکرو پلاسٹک تک مزن تک گلاسس مزن میکرو پلاسٹک مینس سن تو ات کی سہ پانچ ایم ایم کھت کم دان استعمال کر مزن میلٹ کر پہ کاغذ بنائی تک ستن یل تک ٹیسٹ کرو تب نیر میکرو پلاسٹک تمہ مزن گو آل اوور کریں اگر تھی کن جائیں ہوٹلس پہ چائے چینہ گھو تین کوشش شیشہ گلاسس مز چنس شیشہ گلاسس مز گھس چائے تک چین کی شیشہ اگر اس میلٹ کرنے گھو شیشس میلٹ گا اس ساڑ اٹھ شیٹ ڈگری پہ اک ساس تو پنژہ ڈگری یس تان ساڑ اٹھ شیٹ ڈگری پہ اک ساس پنژہ تان اس میلٹ گا نارملی اس پرابلم تک مزن کہین تھی گا نارملی تتس چیت تمہ آب تک شیشہ گلاسس مز ہوں ترے چائے چیت تو ڈسپوزل گلاس گھن تک استعمال کرن کی اگر تھی پن پان کیور کر ہاں ون دبی اس کھانا سافٹ ڈرنک چوان جناب محترم ڈسپوزل گلاسس مزن تر مجھ سے سیفٹی کیاز کہ ٹھنڈس مزن پلاسٹک کیمیکل گھان جلدی یوز سہ جناب محترم بیکٹیریلز تراوان جلدی ٹھنڈس مز کی مگر ہاٹس مز پلاسٹک تراوان ہاٹس مز پلاسٹک بیکٹیریلز تراوان میکرو بیکٹیریلز میکٹو تیل کیا ونان جناب محترم اینٹی میکروبل گھس پروڈکٹ آن فوڈ گریڈ لکھان فوڈ گریڈ لکھان مگر ہورس وچن اراؤنڈ کیا میلٹنگ گا تو فوڈ گریڈ رود تتس گا فوڈ گریڈ بیکار یا تو اس اراؤنڈ سٹارٹ گا تو بیس ہمیشہ کریں کوشش اگر تھی کن دکاندار نشان گا سافٹ ڈرنک ان جوس ان اگر تم دکاندار سن نبر کن تھومت تاپس تمس دکاندار نشن ان کیاز ات ٹرمز اینڈ کنڈیشن تیل کہ یہ گھس آن کھانا سافٹ ڈرنک یا کھانا تیوس اس پلاسٹکس مز آ یہ گھس آن کولڈ سٹورس مزن جناب محترمو ام تھومت بٹ ٹھنڈی علاقہ ٹھنڈی ایریا مز تھومت ام دکاندار دین آفٹر تمہ پہ تلن فریزنگ خطر یہ ریفریجریٹر یوز کر تمہ پتہ ہوں اس پرچیزنگ کر اگر تم سبر کن تاپس تھومت یعنی کہ ام انسان گڈنیتھ زہر بنوت ام پتہ کور ام ریفیوز یہ سن فائدہ سانہ خطر کی نقصان ہاں ملی ان چیزن خیال تا ان شاء اللہ رحمان ٹو بہ روزو زندگی بھر صحت سلامت بیس میانہ خطر دعا بیس تمہ انسان خطر دعا یہ سن ہند بمار ون تین ملوث گمت مگر
لاپروٲہی سۭتۍ ان ایویرنیس سۭتۍ. تہٕ یِم ایویرنیس یِم تہِ ایویرنیس ویٖڈیو آسن یِم ٲسۍ زیو کران رضاے خۄدا ہر کٲنٛسہِ تانۍ شِیر، کیازِ کہِ یِمو سۭتۍ بچہِ سون قوم. قوم بچاوُن چھُنہٕ یِتُے یوتن کینٛہہ قومس چھِ جِنے محترمو خدمت کرٕنۍ پالٹِشنس منٛز یِتھ یا باقٕے کُنہِ چیٖزس منٛز یِتھ. قومس خدمت ہٮ۪کو أسۍ کٔرِتھ قومس اصل وتھ ہٲیِتھ، اصل اکھ انفارمیشن دِتھ. تہٕ میون ناو چھُ کِفایت جعفری، تُہۍ ہیٚکِو مےٚ فالو کٔرِتھ تہٕ سبسکرایب کٔرِتھ تاکہِ باقٕے ویٖڈیو تہِ مِلن تۄہہِ ساتہٕ ہر کانٛہہ انفارمیشن. مےٚ دوٚپ اکہِ ساتن.